ییٚلہِ ژےٚ بِلو the level بچہٕ سوٗزتن درسگاہ تہٕ دارالعلومس منٛز، یہِ درٛاو اورٕ، یہِ درٛاو نیٖم مُلا بٔنِتھ۔ أمِس چھَنہٕ پَیی اُمتس کٕم تکلیٖف، أمِس چھَنہٕ پَیی انٹرنیشنل سطحس پٮ۪ٹھ اُمت مسلمس کٕم چیلنج۔ ان کے بربادی کے چرچے آسمانوں میں ہو رہے ہیں، پتہ نہیں کہاں کہاں پہ ان کے بربادی کے چرچے۔ عٲلِم کتہِ سا بنہِ وۄنۍ میانہِ درگام کہِ بایہِ؟ یہِ ما وسہِ آسمان پٮ۪ٹھ، یہِ ما نیرِ زٔمیٖن پٮ۪ٹھ، یہِ ما نیرِ سانیو سینما ہالو منٛزٕ، یہِ ما نیرِ گُلمرگ پہلگام منٛزٕ، یہِ عٲلِم ما نیرِ بسکو تہٕ کانوینٹ منٛزٕ، یہِ عٲلِم ما نیرِ یِمن مشنری سکوٗلن اندر، یہِ عٲلِم ما نیرِ بدل بدل جایو؟ اگر سوال کرکھ نا از کتہِ نیرِ، یہِ ہیٚکہِ نیرِ درسگاہ تعلیٖم القرآن منٛز، یہِ ہیٚکہِ نیرِتھ جامعہ قادریہ منٛز، یہِ ہیٚکہِ باقیو ادارٕ جاتو منٛز نیرِتھ۔ یہ علماء وہیں سے نکل سکتے ہیں۔ ییٚتہِ یِمن یی تربیت کرنہٕ، ییٚتہِ یِمن اوب ژوب یی کرنہٕ، از تعلیٖمِ قرآن تہٕ تعلیٖمِ محمد رسول اللہ۔ مگر کتہِ ژھانڈکھ عٲلِم؟ یُس بچہٕ نہٕ مٲلِس ماجہِ کُنے لگان چھُ، وۄنۍ کیٛاہ کروس؟ ہے، یہِ نے لوٚگ کُنے، سوٗزِن سا وۄنۍ توتہِ دارالعلوم۔ تۄہہِ چھا توجہ؟ یُس بچہٕ نہٕ کُنے لگہِ أمِس مٲلِس ماجہِ، وۄنۍ کیٛاہ کروس؟ ہے، یہِ نے وۄنۍ کُنے لوٚگ، سوٗزِن دارالعلومس منٛز۔ بڑِ وَن کوٚت سوزُن؟ دارالعلومس منٛز ییٚلہِ ژےٚ یِمے بچہٕ سوٗزتھکھ، یِم نہٕ بِچارٕ اَمِچ صلٲحیت ٲسۍ تھاوان، یِم ییٚلہِ اورٕ درٛاے، یِمو تُلۍ فتنہٕ۔ کیٛاہ تُلِکھ؟ أدۍ اوس مےٚ میٖڈیا وول پرٛژھان اَتہِ پروگرامس منٛز سوال پتہٕ نیرنہٕ پتہٕ۔ دوٚپُن، یِم فتنہٕ آز زیادٕ چھِ، اَکہِ دۄہ اکھ فتنہٕ اورادِ مخالفت، بیٚکہِ دۄہ بیٛاکھ فتنہٕ، بیٚکہِ دۄہ معراجس مخالفت، بیٚکہِ دۄہ بیٛاکھ فتنہٕ۔ اَمیُک وجہ کیٛاہ چھُ؟ بوز، وجہ کیٛاہ چھُ؟ وجہ چھُ نیٖم حکیٖم خطرۂ جان، نیٖم مُلا خطرۂ ایٖمان۔ ییٚلہِ ژےٚ بِلو the level بچہٕ سوٗزتن درسگاہ تہٕ دارالعلومس منٛز، یہِ درٛاو اورٕ، یہِ درٛاو نیٖم مُلا بٔنِتھ۔ أمِس چھَنہٕ پَیی اُمتس کٕم تکلیٖف، أمِس چھَنہٕ پَیی انٹرنیشنل سطحس پٮ۪ٹھ اُمت مسلمس کٕم چیلنج، چانہِ ریاستی سطحس پٮ۪ٹھ اُمت مسلمس کٕم چیلنج۔ ان کے بربادی کے چرچے آسمانوں میں ہو رہے ہیں، پتہ نہیں کہاں کہاں پہ ان کے بربادی کے چرچے ہو رہے ہیں۔ لیکن یہِ نیٖم مُلا کھوٚت ممبرس پٮ۪ٹھ، أمۍ لٔج ہُتھ تہِ مخالفت۔ بڑِ وَن یَتھ تہِ، أمِس کیٛاہ اوس کرُن یَتھ جایہِ؟ أمِس اوس وَنُن دارگام کِس گوٚبرا، ییٚتہِ حظ چھِ چرسہٕ پٮ۪ٹھ، یہِ کرو بنٛد۔ ییٚتہِ چھُ فلٲنی زار پٮ۪ٹھ، یہِ کیٛاہ کرو؟ بڑِ وَن یہِ کرو۔ ییٚتہِ حظ چھِ کورِ نیران صُبحٲے بے حیا پٲٹھۍ، یِمن نہ دِمو اور یِتھ پٲٹھۍ نیرنہٕ۔ ییٚلہِ قوم و ملتس یِتھ راہبر، یِتھ امام، یِتھ خطیب میلان، مگر سُہ ہیٚکہِ تیٚلے یہِ نبض شناس بٔنِتھ، ییٚلہِ ایکسٹرا آرڈنری انٹلیکچوئل سٹینڈرڈُک مٲلِک آسہِ، ییٚلہِ أمِس منٛز سۄ تعلیٖمی صلٲحیت آسہِ، یہِ تھایہِ قوم و ملت کِس نبضس پٮ۪ٹھ اَتھٕ، اَمہِ پتہٕ دَپہِ نہ حظ، یَتھ کُس دود قومس، یَتھ کُس تکلیٖف قومس، یَتھ منٛز کۄس بُرٲیی، یَتھ منٛز کۄس پریشٲنی۔ اَمہِ پتہٕ اوس یہِ ممبر، یہِ اوس اَمے چیٖزٕ خٲطرٕ، ییٚتٮ۪تھ یی علاج بیان کرنہٕ کہِ ہو لوٗکو، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یِمو پرابلمو منٛز نٮ۪بر۔ مگر ژےٚ کیٛاہ سوٗزتن؟ ژےٚ سوٗزتن ناقٲبِل ہیوٗ بچہٕ۔ کیٛاہ سوٗزتن؟ یُس نہٕ کُنے لوٚگ سوزُن دارالعلوم۔ بوز، اگر ژےٚ یِم فتنہٕ چھِنہ مۄکلاوُن، آز چھُ عام نفر تہِ 0 ڈگری شیو کٔرِتھ کھسان فیس بُکس، ہے مولویو تُل فتنہٕ۔ پوٚز چھُ فتنہٕ تُلُکھ، مگر ییٚلہِ تِمن نیٖم مُلا چھِ اَمِکۍ ریسپانسِبل، تَتہِ چھُنہ یہِ 0 ڈگری کرن وول، أمِس چھُنہ پننِس پانس گۄڈٕ سام ہیوٚن۔ تۄہہِ چھا توجہ مےٚ کُن؟ بہٕ چھُسا عٲلمس یا مُبلغس کتھ کرنس لایق کِنہٕ نہٕ؟ یُس رِشوتن ژوٚٹ، یُس ژوٗرٕ کٔرۍ کٔرۍ آسہِ تھوٚکمُت، یُس ڈرگس کٔرۍ کٔرۍ آسہِ تھوٚکمُت، اب یہ علماء پہ بھونکتا ہے۔ یہِ چھُ تیٚلہِ وجہ گژھان، ییٚمہِ ساتن ناقٲبِل بچہٕ ژےٚ ترٛووتھن، ژٕ ترٛاوُن اتھ یُس ڈسٹنکشن ہولڈر آسہِ، ژٕ وٕچھ تٔمِس کَمہِ آیہِ تَگہِ اَمہِ دیٖنِ اِسلامٕچ ترویٖج کَرٕنۍ۔ ژٕ ترٛاوُن سُہ بچہِ یُس ژےٚ ہُتہِ فرسٹ پوزیشن چھُے اَنان، یہِ ترٛاوُن پتہٕ 10تھ پتہٕ 12تھ پتہٕ دیٖن ہیٚچھنہٕ خٲطرٕ۔ ژٕ وٕچھ أمِس کَمہِ آیہِ تَگہِ ڈیلیور کَرُن، ژٕ وٕچھ یہِ کَمہِ آیہِ کَرِ کما حقہ اَتھ مِشنَس سۭتۍ اِنصاف۔ لیکن میانہِ بھایی، میانہِ جوان، وۄنۍ ترٛاو نظر، حضور صلی اللہ علیہ وسلم فرماوان، عٲلمہٕ سٕنٛز فضیلت، جوان وان بڑِ عٲلمہٕ سٕنٛز۔ اللہ اکبر کبیرا، چھےٚ عٲبِدس پٮ۪ٹھ دِژ یہِ 14مہِ زوٗنہِ ہٕنٛز فضیلت کتھ پٮ۪ٹھ؟ تارکن پٮ۪ٹھ۔ امہِ پتن چھُ الفاظ امے حدیثُک، ان العلماء ورثة الانبیاء۔ آسان نبی سٕنٛدۍ وٲرِث۔ بڑِ بڑِ ون سبحان۔